اربعیٖنَس پٮ۪ٹھ گژھنہٕ خٲطرٕ چھُ اِنسان سٕنٛدِس نامۂ اعمالَس واریاہ ہزار ہا فضیٖلت یِوان لیکھنہٕ۔ کینٛہہ فضیٖلت یِم زَن اَسہِ ییٚتنَس نقل کَرِ، یِم زَن تۄہہِ برٛونٛہہ کَنٮ۪تھ أسۍ أزکِس درسَس منٛز عرض کَرو۔ ویڈیو شروع کرنے سے پہلے ویڈیو کو لائک کر دیں اور چینل کو سبسکرائب کر دیں، اور اگر آپ فیس بک پہ دیکھ رہے ہیں تو فیس بک پیج کو بھی فالو کر دیں اور ساتھ ہی ہمارے ویڈیو کو شیئر کر دیں۔ چلو بڑھتے ہیں آج کے ویڈیو کی اور۔ اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ وصلی اللہ علی اہلہا۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ سٲری دوستان عزیزان آسن بخیر و عافیت۔ تہٕ خداوند کریمس کُن کرو دعا، احسان تۄہہِ سارنٕے عزیزن کٔرِن جلد از جلد امام حسین علیہ السلام سٕنٛدِس یتھ اربعینس منٛز پکنُک، امام حسین علیہ السلام سٕنٛز زیارت کرنُک توفیق کٔرِن اَسہِ عطا انشاءاللہ۔ تہٕ پکو أزکِس درسس کُنتھ۔ أسۍ کرو أزکِس درسس منٛز یہِ عرض، کُم فضیلت چھِ أکِس انسانس یُس اربعینس پٮ۪ٹھ نیران چھُ؟ کینٛہہ فضیلت یِم زن سانیو اہل بیتو اسہِ تام واتنٲومژن چھِ، تِم فضیلت یِمن واریاہ زیادٕ اجر چھِ، تِم فضیلت یِمن نہٕ کانٛہہ گنٛڈ چھُ کِہیٖنۍ تہِ نہٕ، تِم فضیلت یِم نہٕ أسۍ ہٮ۪کو گٔنٛزرٲوِتھ کِہیٖنۍ تہِ نہٕ۔ ولی کینٛہہ فضیلت یِم زن قابلِ قیاس چھِ، یعنی أسۍ ہٮ۪کو پننہِ جایہِ سمجھِتھ کہِ اسہِ کیٛاہ چھُ واتان، نتہٕ چھِنہٕ تیٖژاہ فضیلت چھِ کہِ أسۍ ہٮ۪کو نہٕ گٔنٛزرٲوِتھ کِہیٖنۍ تہِ نہٕ۔ ولی کینٛہہ یِم أسۍ گٔنٛزرٲوِتھ ہٮ۪کوکھ، کینٛہہ یِم أسۍ سمجھِتھ ہٮ۪کوکھ، تِم فضٲیِل کرو أسۍ أزکِس یتھ درسس منٛز عرض۔ امام صادق علیہ السلامس نِش ارشاد، امام صادق علیہ السلام فرماوان کہِ یُس اکھ زوار امام حسین علیہ السلام سٕنٛدِس یتھ اربعینس پٮ۪ٹھ، نہ فقط اربعینس پٮ۪ٹھ بلکہِ امام حسین علیہ السلام سٕنٛز زیارت کرنہٕ خٲطرٕ اکھ اکھ قدم تُلان چھُ، أمۍ سٕنٛدِس أکِس أکِس قدمس چھِ اکھ اکھ نیکی لیکھنہٕ یِوان۔ تہٕ یوٗتاہ یہِ اکھ اکھ قدم تُلان چھُ، أمۍ سٕنٛدۍ تمام گۄناہ یِم أمۍ پتھ کُن چھِ آسان کٔرمٕتۍ، تِم چھِ چھلنہٕ یِوان، تِم چھِ پاک گژھان۔ یہِ چھُ أکِس زوارس، امام حسین علیہ السلام سٕنٛدِس زوارس فضیلت۔ تہٕ معصومیٖن فرماوان، کیٛاہ حض فضیلت چھِ میلان أمِس انسانس، کیٛاہ فضیلت چھِ میلان أمِس شخصس یُس امام حسین علیہ السلام سٕنٛز زیارت کرنہِ نیران چھُ؟ دپان، أمۍ سٕنٛز عمرِ چھےٚ طولٲنی گژھان، أمۍ سٕنٛز عمر چھےٚ بڑان، أمۍ سٕنٛدِس رزقس چھےٚ برکت گژھان، أمِس چھُ رزق زیادٕ گژھان، أمۍ سٕنٛدۍ تمام حاجات، یِم تہِ أمِس حاجات آسن، اگر یہِ اتھ سفرس منٛز حاجات پنٕنۍ منٛگہِ، یِم حاجات چھُس روا گژھان۔ أمۍ سٕنٛدِ خٲطرٕ چھِ ملائکہ دعا کران۔ آ، دعا گو چھُ روزان ملائکہ أمۍ سٕنٛدِ خٲطرٕ۔ تُہۍ کٔرِو خیال، اگر أکِس انسان سٕنٛدِ خٲطرٕ 40 مؤمن دِقت، 40 مؤمن دعا کرن، أمۍ سُنٛد دعا چھُ قبوٗل گژھان۔ وۄنۍ ییٚمِس خٲطرٕ تمام ملائکہ دعا کرن، تٔمۍ سٕنٛدِس دعاہس، یعنی سُہ واتہِ بنا روک ٹوکے، تٔمۍ سُنٛد دعا گژھِ بنا روک ٹوکے قبوٗل۔ أمۍ سٕنٛدۍ گُناہ چھِ معاف یِوان کرنہٕ۔ سۭتۍ سۭتۍ دپان، اگرے یہِ انسان اتھ وتہِ منٛز 1 درہم خرٕچ کرِ، أمِس چھِ 10 درہم واپس میلان۔ أسۍ ونوس پننہِ زبانہِ منٛز، اگرے یہِ 1 رۄپے خرٕچ کرِ، أمِس میلن 10 رۄپیہِ واپس۔ یِم 10 رۄپیہِ میلنس نہٕ خٲلی دُنیاہسٕے منٛز یٲژن کینٛہہ، بلکہِ یِم 10 رۄپیہِ اکھ میلنس دُنیاہس منٛز تہِ، بیٚیہِ میلنس ٲخرتس منٛز تہِ۔ امہِ بدلہٕ، أکِس نیکی بدلہٕ 10 نیکی۔ قیامتس منٛز آسہِ یہِ نوٗرٕ کِس دسترخوانس پٮ۪ٹھ بِہِتھ۔ باقٕے تمام آسن فریاد ژھٹان، مگر یہِ اکھ انسان آسہِ نوٗرٕ کِس دسترخوانس پٮ۪ٹھ بِہِتھ۔ سۭتی چھُس ونان، یُس ہا یہِ زوار امام حسین علیہ السلام سُنٛد آسہِ، ییٚمۍ نیک دِل امام حسین علیہ السلام سٕنٛز زیارت کٔرمٕژ آسہِ، 40 ؤری برونٛٹھ اژِ باقیو نِش جنتس۔ یعنی باقین پیٚیہِ 40 ؤرین پرارُن، مگر یہِ شخص اژِ 40 ؤری برونٛٹھ سارنٕے جنتس منٛز داخل۔ یُس انسان امام حسین علیہ السلام سٕنٛز زیارت کران چھُ، 2 رٮ۪تن ہٕنٛدٮ۪ن اعتکافن برابر چھُ ثواب میلان۔ عام اعتکاف نہٕ کینٛہہ، بلکہِ یِم أمۍ مسجد حرامس منٛز اعتکاف دٔرمٕتۍ آسن، تِمن برابر، 2 رٮ۪تن برابر چھُ ثواب میلان۔ سۭتی چھُس ونان، أمِس چھُ میلان تیوٗتاہ ثواب، أکِس أکِس قدمس چھُس تیٖتیٛاہ ثواب میلان، زن آسن اَکہِ قدمہٕ کوٚرمُت اکھ غلام آزاد۔ ہاں، یوٗتاہ أکِس غلام آزاد کرنس چھُ ثواب میلان، تیٖتیٛاہ ثواب چھُ أمِس أکِس قدمس میلان۔ سۭتی چھُس ونان، أمِس ہا چھِ میلان یِم ثواب ساسن شہیدن، یِم جنگِ بدرس منٛز یِم شہید چھِ، تِتھی 1000 شہید اگر آسن، ییٖتیٛاہ ثواب تِمن میلان چھِ، تیٖتیٛاہ ثواب چھِ میلان ییٚمِس حضرت امام حسین علیہ السلام سٕنٛز زیارت کرن وٲلِس۔ سۭتی چھُس ونان، پرٛٮ۪تھ أکِس قدمس چھُس میلان تیوٗتاہ ثواب، زن آسی ژےٚ صدقہٕ دیُتمُت، سُہ صدقہٕ آسہِ قبوٗل گوٚمُت۔ ہاں، پرٛٮ۪تھ قدم، أکِس قدمس اکھ صدقہٕ، سُہ صدقہٕ یُس قبوٗل آسہِ گوٚمُت۔ گوٚو پرٛٮ۪تھ قدم، ژٕ کر خیال، ژٕ کۭتیٛاہ قدم کڑکھ تہٕ تَمہِ پتہٕ کۭتیٛاہ ثواب چھِ یِوان چٲنِس نامۂ اعمالس لیکھنہٕ۔ دپان چھِ، یۄس ہا یہِ زیارت امام حسین علیہ السلام چھِ، یہِ نہ چھِ نہٕ فقط زیارت امام حسین علیہ السلامٕژ یٲژن کینٛہہ، بلکہِ یہِ چھِ زیارت خدا۔ یعنی ژٕ کرکھ زیارت امام حسین علیہ السلام، زن ٲسی ژےٚ خداے سٕنٛز زیارت کٔرمٕژ۔ آ، سۭتی چھِ ونان، معصومیٖن علیہ السلام چھِ چانہِ خٲطرٕ دعا کران۔ أمِس زٲیرس ونان، أچھو، ژےٚ یہِ کینٛژھا منٛگُن چھُے، ژٕ منٛگ، کیازِ چانہِ خٲطرٕ چھُ دعا گو معصومیٖن آسان۔ ژٕ کر دعا، دعا کرن معصومیٖن، واتناون خدایس تام تہٕ چون دعا گژھِ قبوٗل۔ دپان چھِ، قیامتس منٛز آسکھ ژٕ امام حسین علیہ السلامس سۭتۍ محشوٗر۔ سۭتی چھِ ونان، قیامتس منٛز آسن سٲری دعا کران، کاش بہٕ تہِ آسہٕ ہا ییٚمِس شخصس ہیوٗ، یُس سا یہِ زوار امام حسین علیہ السلام چھِ۔ سۭتی اکھ واریاہ مُہِم تریٖن چیٖز، قیامت کہِ دۄہ وَدِ پرٛٮ۪تھ اکھ اوٚش، سوائے سۄ اوٚش ییٚمۍ دُنیاہس منٛز امام حسین علیہ السلامس خٲطرٕ ووٚدمُت آسہِ۔ یِم چھِ فضیلت تٔمِس شخصس یُس امام حسین علیہ السلام سٕنٛز زیارت کرِ، یُس امام حسین علیہ السلام سٕنٛز زیارتس نیرِ، یُس امام حسین علیہ السلام سٕنٛدِس یتھ زیارتس منٛز شٲمِل گژھِ۔ سۭتی کرو بیٚیہِ اَکہِ لٹہِ خداوند کریٖمس کُنتھ دعا، دپس، خداوندا، ییٚمِس امام حسین علیہ السلام سُنٛد چھِ أسۍ سوال دِوان، پرٛٮ۪تھ کانٛہہ سُہ اکھ شخص یُس نہٕ ہٮ۪کان چھِ یتھ اربعینس پٮ۪ٹھ وٲتِتھ کِہیٖنۍ تہِ نہٕ، یُس نہٕ ہٮ۪کان چھِ امام حسین علیہ السلام سٕنٛز زیارت کٔرِتھ کِہیٖنۍ تہِ نہٕ، یُس نہٕ ہٮ۪کان چھِ معصومیٖنن ہٕنٛز زیارت کٔرِتھ کِہیٖنۍ تہِ نہٕ، خداوندا، ییٚتھۍ ساتس منٛز، خداوندا، ییٚمے اربعین کہِ پاسہٕ تٔمِس دِ تیُتھ توفیٖق، تٔمِس کر تِم تمام مسائل حل، تٔمِس کر تِم اخراجات عطا، یِمو سۭتۍ سُہ ہیٚکہِ امام حسین علیہ السلام سٕنٛز زیارت کٔرِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔